علیکم۔ از میں تُہی گھرس منٛز استعمال کرنہٕ یِوان کینٛہہ آسان ابتدٲئی طبی امداد ہُنٛد طریقہ وٕچھاوان۔ چوٹن موقعن پٮ۪ٹھ صحیح قدم تھاوُن تہٕ بہت فرق پٲدٕ کٔرِتھ۔ تصور کٔرِو، تُہی جا کھانا پکان چھِو، تہٕ غلطی سان تُہی گرم پین چھُیِو۔ یہِ کتھ چھُ کُنہِ ہی لمحس منٛز گژھان۔ تَمہِ وقتس منٛز کیٛاہ کرُن وٕچھو۔ جلدس پٮ۪ٹھ گرمی لگنہٕ پتہٕ 10 تہٕ 20 منٹن تام ٹھنڈ آبس منٛز تھٲوِو۔ برف نہٕ، مکھن نہٕ، صرف ٹھنڈ آب۔ اُٹھی رہیو تہٕ جلِتھ جایہِ آبس تلے تھٲوِو۔ یہِ درد کم کران چھُ تہٕ جلدس مزید نقصان گژھنہٕ پٮ۪ٹھ روک کران چھُ۔ جلِتھ جایہِ ٹھنڈ گژھنہٕ پتہٕ تَمہِ جایہِ ہلکی سان ڈھانپِو۔ صاف تہٕ نرم نہٕ آسُن ولا ڈریسنگ یا کلنگ فلم استعمال کٔرِو۔ یہِ جلِتھ جایہِ انفیکشن پٮ۪ٹھ محفوظ تھاوان چھُ، مگر ڈریسنگ بہت کس کے نہ باندھِو۔ مقصد چھُ حفاظت، نہ کہ خوٗنک گردش روکُن۔ اکثر چھوٹا جلُن گھرس منٛز ٹھیک گژھان چھُ، مگر ڈاکٹرس سۭتۍ ضروٗر رابطہ کٔرِو اگر جلِتھ جایہِ تُہنٛدس ہتھس ہٕنٛدِ پنجس پٮ۪ٹھ وُچھِتھ ونہِ یِو ونگر بڑِ چھُ۔ جلدس پٮ۪ٹھ چھالہ پکان یا جلد سفید گژھان چھُ۔ جلِتھ جایہِ چھُ جن ہتھ یا جوڑن پٮ۪ٹھ۔ متاثر ساز چھُ بچہ یا عمر رسیدہ انسان۔ انفیکشن نشان ظٲہر گژھن، جلدک سرخ رنگ پھیلُن، سوجن یا بخار گژھُن۔ تہٕ دہراو کٔرِو۔ ٹھنڈ کٔرِو جلِتھ جایہِ۔ بہتر ٹھنڈ آبس سۭتۍ ٹھنڈ کٔرِو۔ نرمی سان ڈھانپِو۔ صاف ڈریسنگ سۭتۍ جلِتھ جایہِ ہلکی سان ڈھانپِو۔ ڈاکٹرس وقتس پٮ۪ٹھ وٕچھِو۔ جانِو کہِ کتھ وقت ڈاکٹرس سۭتۍ رابطہ کرُن چھُ۔